دوستوں میں خوش مزاج بننا بڑی بات نہیں ہے۔ کیٛازِ ژٕ نہ بنہٕ ہاکھ نہٕ تَتَس خۄش مزاج کینٛہہ۔ اگر آپ وہاں خوش مزاج نہ بنیں گے تو وہ تیرے دوست ہی نہیں رہیں گے۔ تِم روزن نہٕ چٲنۍ دوست، وہ اپنی محفل بدل دیں گے۔ تِم دِنَے نہٕ ژےٚ پننہِ محفلہِ منٛز جاے۔ وہاں تو آپ مجبور ہیں خوش مزاج بننے کے لیے۔ لیکن سب سے بڑی خوش مزاجی یہ ہے، ییٚلہِ چٲنِس گرس منٛز چون مول چھُ، چٲنۍ بٕڈِبب چھِ، چٲنۍ موج چھِ، ان کے سامنے کچھ وقت دیا کرو۔ بہت عظیم عبادت میں شامل ہے، عظیم عبادت میں شامل ہے۔ الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد. قال رسول الله صلى الله عليه وسلم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. من نفس عن مؤمن كربة من كرب الدنيا نفس الله عنه كربة من كرب يوم القيامة. ومن يسر على معسر يسر الله عليه في الدنيا والآخرة. ومن ستر مسلما ستره الله في الدنيا والآخرة. والله في عون العبد ما كان العبد في عون أخيه. ومن سلك طريقا يلتمس فيه علما سهل الله له بطريق إلى الجنة. وما اجتمع قوم في بيت من بيوت الله تعالى يتلون كتاب الله ويتدارسونه بينهم إلا نزلت عليهم السكينة وغشيتهم الرحمة وحفتهم الملائكة وذكرهم الله فيمن عنده ومن بطأ به عمله لم يسرع به نسبه. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما. ربنا زدنا علما وحلما فهما وأدبا وألحقنا بالصالحين. وادفع عنا شر الظالمين، وادفع عنا شر الكافرين، وادفع عنا شر المشركين، وادفع عنا شر الشياطين، وادفع عنا شر الحاسدين، وادفع عنا شر الغاصبين، وادفع عنا شر الماكرين، وادفع عنا شر الساحرين. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. معزز سامعین حضرات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ کوٚر تۄہہِ برونٛٹھ کنہِ مسلم شریفُک اکھ حدیث پاک بیان۔ اتھ حدیث پاکس چھِ روایت کران ابو ہریرہ رضی اللہ تعالیٰ عنہ، یُس مشہوٗر صحابی راوی حدیث چھُ۔ اگر بہٕ راویَن متعلق، تِہنٛدِس سیٖرتس متعلق بیان کرٕ، تَمہِ خٲطرٕ چھُ واریاہ وقت درقرار۔ مختصر لفظن منٛز کرٕ بہٕ یِمن ہُنٛد تعارف۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، ییٚمِس ناو چھُ اصل رسول برحق صلی اللہ علیہ وسلمو کوٚرمُت عبدالرحمان۔ تَمہِ برونٛٹھ چھُ یِمن پنُن ناو، ییٚمہِ ساتہٕ یِم دورِ جاہلیتس منٛز ٲسۍ، ییٚمہِ ساتہٕ یِم مُسلمان بننے ٲسۍ، یِمن اوس ناو عبدالشمس۔ رسول برحق صلی اللہ علیہ وسلمو کوٚر سُہ ناو تبدیل، یِمن پیوٚو ناو عبدالرحمان۔ اور رسول برحق صلی اللہ علیہ وسلمو وُچھ اکہِ ساتہٕ یِمن ٲس کتھس منٛز اکھ برٛارِ ہن آسان، یِمن اوس سخ لگاو تٔمِس سۭتۍ۔ رسول برحق صلی اللہ علیہ وسلمو کوٚر یِمن ناو اکھ ابو ہریرہ۔ یہِ ناو گوٚو پتہٕ یوٗت مشہوٗر کہِ شاید کٲنٛسہِ کٲنٛسہِ ما آسہِ پتہ کہِ ابو ہریرس اوس ناو عبدالرحمان، بلکہِ سٲری چھِ زانان ابو ہریرہ ناو سۭتۍ۔ یِم ٲسۍ رسول برحق صلی اللہ علیہ وسلم سٕنٛدِس خدمت اقدس منٛز واریاہ زیادٕ آسان۔ کیٛازِ ییٚلہِ ہجرت سپدیو، ہجرت پتہٕ بنوو رسول برحق صلی اللہ علیہ وسلمو اکھ رہٲیشی گرٕ ہن اکھ، کِس انداز آسہِ ہے تَمہِ ساتہٕ آمُت بناونہٕ، تَتھ ٲسۍ وَنان صُفہ۔ تَوَے چھِ یِمَن وَنان اصحابِ صُفہ، یعنی صُفٕکۍ روزَن وٲلۍ۔ تَتھ منٛز اوس یہِ تہِ اَکھ۔ یِم ٲسۍ اکثر تِم صحابی مہاجرین یِم نہٕ پانہٕ تَمہِ ساتہٕ تَتہِ ہجرت کٔرِتھ اَتھ قٲبِل ٲسۍ کینٛہہ، کانٛہہ تجارت کرہن یا مٔزوٗرۍ کرہن، تَتھ قٲبِل ٲسۍ نہٕ کینٛہہ، تِم ٲسۍ تٔتی بیٚہوان تہٕ باقٕے یِم کماوَن وٲلۍ ٲسۍ آسان، تِم ٲسۍ پَتہٕ یِہُنٛد تہِ انتظام کران۔ یِم ٲسۍ رسول برحق صلی اللہ علیہ وسلم سٕنٛدِ خدمت اقدس منٛز واریاہ زیادٕ آسان۔ یِمن اوس حدیث بیان کرنُک تہٕ حدیث بوزنُک واریاہ شوق، بلکہِ دپان حدیث بوزُن یا کانٛہہ مسلہٕ پرٛژھُن، تتھ منٛز نسا اوس نہٕ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہس ہیوٗ جُرت مُت کٕہٕنۍ۔ یہِ اوس بڑٕ جُرتہٕ سان پرٛژھان رسول برحق صلی اللہ علیہ وسلمس۔ یہِ چھُ اکہِ ساتہٕ رسول برحق صلی اللہ علیہ وسلمس پرٛژھان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو، تُہنٛز شفاعت کس گژھِ پگاہ نصیب؟ رسول برحق صلی اللہ علیہ وسلم چھِ تَمہِ ساتہٕ اِہِنٛدِ ذہانتُک تہِ یا اِہِنٛدِ یُس یہِ علم حٲصِل کرنُک حرص یِمن منٛز اوس، تَمیُک اعتراف رسول برحق صلی اللہ علیہ وسلم ییٚمہِ انداز کران، اے ابو ہریرہ، مےٚ اوس برونٛہے انداز، یہِ سوال اگر نہٕ مےٚ کٕہٕنۍ پرٛژھِ، ژٕ پرٛژھکھ۔ یہِ سوال اگر نہٕ مےٚ کٕہٕنۍ پرٛژھِ، ژٕ پرٛژھکھ۔ تَوَے چھُ لبنہٕ یِوان کہِ یِم ہسا چھِ واریاہن احادیثن، زیادٕ احادیثن ہٕنٛدۍ راوی چھِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یِم چھِ 59 ہجری منٛز وفات سپدان، جنت البقیعس منٛز چھِ یِم، یہِ ہسا یہِ، مدفوٗن۔ یہِ اوس مختصر تعارف حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یُس یہِ حدیث پاک یِم بیان چھِ کران، یتھ منٛز رسول برحق صلی اللہ علیہ وسلم چھُ فرماوان، یتھ منٛز چھِ کینٛہہ اصوٗلی کتھ أکِس معاشرس منٛز، یُس بالخصوص یُس مسلم معاشرٕ آسہِ، أکِس مسلم معاشرس منٛز روزنہٕ خٲطرٕ کینٛہہ اصوٗل مرتب رسول برحق صلی اللہ علیہ وسلم کران، کینٛہہ اصوٗل مرتب کران۔ ان اصولوں کے تحت آپ اپنی زندگی گزر بسر کیجیے۔ کیازِ انسان چھُ اللہ تعالیٰ ہن سُہ اکھ مخلوق بنومُت، ییٚمِس أسۍ ونان چھِ معاشرت پسند۔ یہِ چھُ معاشرت پسند، یعنی اسے جینے کے لیے ایک سوسائٹی چاہیے، انسان کو جینے کے لیے ایک سوسائٹی چاہیے، اسے ایک سماج چاہیے۔ أمِس اگر خبر کۭژاہ دولت تہِ دِمو، پتہٕ دپوس، گژھ، یہِ جنگل گٔے ماتحت ژےٚ، اتھ جنگلس منٛز روزِ، امہِ نٮ۪بر نیٖرزِ نہٕ۔ یہِ دَپٮ۪کھ، یہِ دولت تہِ گوٚو تۄہی، مےٚ چھَنہٕ یِژھ زندگی ضروٗرت کینٛہہ، میں اس بستی میں رہوں گا جہاں سارے لوگ ہیں۔ ییٚتہِ سٲری لوٗکھ آسَن، بہٕ بَسہٕ أتی، کیٛازِ أمۍ سٕنٛدِس فطرتَس منٛز، أمۍ سٕنٛدِس جبلتَس منٛز خۄداے تعالیٰ ہَن یہِ چیٖز تھوٚومُت کہِ یہ معاشرت پسند ہے۔ یہِ چھُنہٕ دٔرِنٛدَن ہٕنٛدۍ پٲٹھۍ علیحدگی پسنٛد کینٛہہ، بیٚیہِ الگ کُنہِ جایہِ جنگلَس منٛز، یہِ چھُنہٕ دٔرِنٛدَن ہٕنٛدۍ پٲٹھۍ گۄپھِ منٛز بِہُن پسنٛد کران، بلکہ اسے ایک معاشرہ چاہیے، ایک سوسائٹی چاہیے جینے کے لیے۔ توے چھِ ییٚلہِ أکِس معاشرس منٛز أسۍ وٕچھان چھِ، اِنسانن ہُنٛد چھُ اکھ بوٚڑ بار تعداد ییٚمہِ ساتہٕ چھِ آسان، ایک انسان کو دوسرے انسان کی ضرورت پڑتی ہے۔ أکِس اِنسانس چھِ دوٚیمِس اِنسان سُنٛد ضروٗرت پٮ۪وان، بلکہِ بہٕ وَنہٕ یِمن لفظن منٛز کہِ دوٚیمہِ سٕنٛدِ مدتہٕ بغٲر چھُنہٕ یہِ اِنسان نامُکمل۔ یہِ ہیٚکہِ نہٕ زِندٕ روٗزِتھ یوٚتام أمِس بیٛاکھ مدد کرِ۔ مدد کتھ منٛز چھُ أمِس کرُن؟ أمِس چھُ کُنہِ ساتہٕ پٮ۪وان مٲلی معاونتٕچ ضروٗرت، أمِس چھِ مٲلی معاونت کرٕنۍ۔ کُنہِ ساتہٕ چھِ أمِس پٮ۪وان کٲنٛسہِ ہٕنٛز سہارٕچ ضروٗرت، یہِ چھُ سہارٕ، أمِس، یہِ چھُ تھوٚد تُلُن۔ مثلاً اکھ بُزرگ چھُ وتہِ پٮ۪وان، یہِ پیوٚو پتھر، یہِ چھُ تھوٚد تُلُن، یہِ چھُ پنُن گرٕ واتناوُن، أمِس چھِ کٲنٛسہِ ہٕنٛز ضروٗرت پٮ۪وان۔ أمِس چھُ برابر زٮ۪نہٕ پٮ۪ٹھ مرنس تام کٲنٛسہِ نتہٕ کٲنٛسہِ ہٕنٛز ضروٗرت پٮ۪وان۔ أمِس چھِ زینہِ وِزِ تہِ کٲنٛسہِ ہٕنٛز ضروٗرت پٮ۪وان۔ یہِ چھُنہٕ مرنہٕ وِزِ تہِ پننِس بل بوتس پٮ۪ٹھ دفن گژھان، بلکہِ دفن کرنہٕ خٲطرٕ تہِ چھِ أمِس کٲنٛسہِ ہٕنٛز ضروٗرت بہرحال پٮ۪وان۔ أمِس چھِ کُنہِ ساتہٕ کٲنٛسہِ ہٕنٛدِ مشورٕچ ضروٗرت پٮ۪وان۔ اگر نہٕ کُنِچ ضروٗرت آسٮ۪س، مال تہِ آسٮ۪س، دولت تہِ آسٮ۪س، اولاد تہِ آسنس، پرٛٮ۪تھ کانٛہہ چیٖز آسٮ۪س، لیکن کانٛہہ فٲصلہٕ کرنہٕ وِزِ چھِ لٲزمن أمِس کٲنٛسہِ ہٕنٛدِ مشورٕچ تہِ کم سے کم ضروٗرت پٮ۪وان۔ رسول برحق صلی اللہ علیہ وسلم چھُ یتھ حدیث پاکس منٛز کینٛہہ اصوٗل بیان کران۔ یِمن اصوٗلن پٮ۪ٹھ پٔکِتھ، اگر أسۍ یِمن اصوٗلن پٮ۪ٹھ پکو، ایک بہترین اور پرامن معاشرہ تعمیر کرنے کے لیے اتنا کافی ہے۔ پرامن سُہ معاشرٕ تعمیٖر کرنہٕ خٲطرٕ، یتھ معاشرس منٛز پرٛٮ۪تھ أکِس سکوٗن آسہِ، پرٛٮ۪تھ أکِس عزت آسہِ، پرٛٮ۪تھ أکِس وقار آسہِ، یہ حدیث پاک اس کے لیے کافی ہے۔ ییٚمہِ ساتہٕ أسۍ شریعتس پٮ۪ٹھ نظر چھِ ترٛاوان، قرآن کٮ۪ن آیاتن یا احادیث مبارکن پٮ۪ٹھ چھِ أسۍ نظر ترٛاوان، حقوق العبادن چھِ خۄداے تعالیٰ ہن تیٖژ اہمیت دِژمٕژ، جتنی اہمیت عبادات کی ہے۔ یعنی حقوق العباد جو ہیں، یہ عبادت میں ہی شامل ہے۔ بندن ہٕنٛدۍ حقوٗقن ہُنٛد چھُ زیادٕ یتھ پٮ۪ٹھ تذکرٕ یِوان کرنہٕ۔ مٲلِس ماجہِ ہٕنٛدۍ حقوٗق، خاندارنہِ ہٕنٛدۍ حقوٗق، اولادن ہٕنٛدۍ حقوٗق، ہمساین ہٕنٛدۍ حقوٗق، سارے کے سارے حقوٗق بیان کیے گئے۔ اور یِم حقوٗق ییٚمہِ ساتہٕ أسۍ ادا چھِ کران، یِم سٲری حقوٗق چھِ اَسہِ عبادتس منٛز شٲمِل گژھان۔ تہٕ یَتھ چھُ رسول برحق صلی اللہ علیہ وسلم فرماوان، قال من نفس عن مؤمن كربة من كرب الدنيا نفس الله عنه كربة من كرب يوم القيامة۔ دپان، اکھ سُہ شخص یُس بیٚکِس أکِس اِنسانس کُنہِ تکلیٖفہٕ منٛز کَڑِ، کُنہِ تکلیٖف منٛزٕ، کُنہِ مُشکِلاتس منٛز مُبتلا آسہِ سُہ، تَمہِ تکلیٖف منٛز کَڑٮ۪س نٮ۪بر، أمِس کَڑِ خۄداے تعالیٰ پگاہ قیامت منٛز مُشکِلات منٛز نٮ۪بر۔ یعنی وہاں جو اسے مشکل درپیش آنے والی ہوگی، اس مشکل سے اللہ تعالیٰ اسے نکالے گا۔ ییٖژ اہمیت چھِ خۄداے تعالیٰ دِوان۔ اَتھ چھِ بڑٕ، شریعت اسلامیس منٛز چھِ اَتھ زبردست خصوٗصیت کہ ہر ایک کے کام آنا چاہیے۔ بلکہ رسول برحق صلی اللہ علیہ وسلم چھِ أکِس جایہِ فرماوان، خیر الناس من ينفع الناس، بہتریٖن چھُ تۄہہِ لوٗکو منٛز سُہ یُس اِنسٲنیتس نفع واتنایہِ، یُس اِنسٲنیتس فٲیدٕ واتنایہِ، یُس نہٕ اِنسٲنیتس نۄقصان واتنایہِ۔ زِندٕ چھِ تگان روزُن دٔرِندن تہِ، زِندٕ چھِ تگان روزُن حیوانن تہِ، زِندٕ چھِ تگان روزُن پرندن تہِ۔ یہ بہت ساری مخلوق اللہ تعالیٰ نے بنائی ہیں جو زندہ رہنے کا فن ہم سے زیادہ جانتے ہیں، جنہیں ہم سے زیادہ زندہ رہنے کا فن آتا ہے۔ لیکن انسان، بالخصوص مسلمان، مسلمانس تہٕ یِمن چاروایَن، دٔرِندن، یِمن چھِ اکھ خاص فرق اکھ، مسلمان صرف اپنے لیے نہیں جیتا، مسلمان اوروں کے لیے جیتا ہے۔ توے چھِ ییٚتہِ مسلمانس خۄداے تعالیٰ پانس برونٛٹھ کنہِ سجدٕ کرنُک حُکم چھُس دِوان، تتہِ چھُس یہِ حُکم تہِ دِوان، وۄنۍ نہٕ مٲلِس ماجہِ برونٛٹھ کنہِ اُف تہِ کرکھ، وۄنۍ نہٕ مٲلِس ماجہِ برونٛٹھ کنہِ۔ خالی نمازیں پڑھنا عبادت نہیں ہے، خالی تسبیحات پر اللہ تعالیٰ کے کلام گننا عبادت نہیں ہے، بلکہ حج سے بڑھ کر ثواب ہے اگر آپ اپنی ماں کے چہرے کا دیدار ہنسی خوشی کر رہے ہیں۔ أسۍ کٲشِر پٲٹھۍ وَنو، اگر ژٕ کھُلہٕ ڈٮ۪کہٕ پننہِ ماجہِ برونٛٹھ کَنہِ چھُکھ بیٚہوان، اَتھ چھے حجُک ثواب۔ کوتاہ ثواب چھُ؟ یعنی اسلام نے اس کی کتنی عزت بخشی ہے۔ کوتاہ چھُ اسلام اَمہِ حقوق العبادن ہُنٛد تذکرٕ کران کہ اگر ماجہِ کُن ژٕ کھُلہٕ ڈٮ۪کہٕ نظر ترٛاوکھ، اَتھ چھُ حجُک یوت ثواب۔ اَتھ چھُ حجُک یوت ثواب۔ حضرت رسول برحق صلی اللہ علیہ وسلم فرماوان، دپان، اگر کانٛہہ مومن، کانٛہہ مسلمان وٕچھُن کُنہِ تکلیفس منٛز، اسے تکلیف میں نکالنے کی کوشش کی جانی چاہیے۔ یہِ کٔڑِون اَمہِ تکلیف منٛز، یہِ کٔڑِون اَمہِ مشکلات منٛز۔ کیازِ یُس یہِ دُنیا خۄداے تعالیٰ ہن بنومُت چھُ، یہِ چھُ دۄن چیٖزن ہُنٛد مرکب آسان۔ آپ دیکھیے، دو چیزیں اس میں ہوتی ہیں، جہاں دھوپ ہوتی ہے وہاں چھاؤں بھی ہوتی ہے، جہاں رات ہوتی ہے وہاں دن بھی ہوتا ہے۔ ییٚتس خوشی چھِ آسان، تتس چھُ غم تہِ آسان۔ ییٚتس راحت چھِ آسان، تتس چھِ تکلیف تہِ آسان۔ توے چھُ رسول برحق صلی اللہ علیہ وسلم حکم دِوان اَسہِ کہ ییٚلہِ تُہۍ کانٛہہ وٕچھُن تکلیفس منٛز، اسے تکلیف میں نکالنے کے اسباب پیدا کریں، اسے مصیبت سے نکلنے کے اسباب فراہم کریں۔ یہِ مہٕ ترٛٲیِو اتھ مصیبتس منٛز کُنُے زوٚنُے۔ میانیو ٹاٹھیو، عبادت چھو نہٕ صرف نمازٕے یٲژ پرٕنۍ کینٛہہ۔ عبادت چھِ یہِ تہِ، اگر ژٕ وتہِ پکان چھُکھ، کانٛہہ بُزرگ چھُنہٕ پٔکِتھ ہٮ۪کان، أمِس دِ سہارٕ، یہِ واتناوُن منزلس، بلکہ اسے سب سے بڑی عبادت قرار دیا گیا ہے۔ رسول برحق صلی اللہ علیہ وسلم توے فرماوان، دپان، یہِ کٔڑِون اَمہِ مصیبت منٛز، مشکلات منٛز کٔڑِون۔ ییٚلہِ اَمہِ مشکلات منٛز تُہۍ نٮ۪بر کٔڑِون، خۄداے تعالیٰ کڑیو پگاہ تۄہہِ مشکلات منٛز نٮ۪بر۔ مشکلات بہت طرح کی ہوتی ہیں۔ مشکل چھُ جسمٲنی تہِ آسان، مثلاً جسمٲنی مشکلات۔ مشکلاتس منٛز چھُ یہِ تہِ، کٲنٛسہِ چھُ وتہِ پکان، أمِس چھُ وزن گوٚمُت پٔتۍ کِنۍ زیادٕ، وَلہٕ سا دِ سا اکھ رژھا تُلے بہٕ، أڑ ہن تُل ژٕ، أڑ ہن تُلے بہٕ، مل کر اٹھائیں گے۔ یہِ تہِ گوٚو مدد کرُن۔ کٲنٛسہِ چھُ کانٛہہ اخلٲقی بٮ۪مٲرۍ لٔجمٕژ، تَس چھُ مدد کرُن، تَس چھُ مدد کرُن، تٔمِس چھِ سبیٖل وَنٕنۍ، ژٕ کِتھ پٲٹھۍ نیرَکھ اَمہِ بٮ۪مارِ منٛز نٮ۪بر۔ تَوَے ووٚن مےٚ، کٲنٛسہِ چھُ تُہٕنٛدِ مشورُک ضروٗرت، کٲنٛسہِ چھُ تُہٕنٛدِ پونٛسُک ضروٗرت، کٲنٛسہِ چھُ تُہٕنٛدِ سہارُک ضروٗرت۔ بلکہِ رسول برحق صلی اللہ علیہ وسلم فرماوان اَتہِ حدیث پاکس منٛز برونٛہہ کُن، بہٕ کرٕ نہٕ اَمیُک متن بیان کینٛہہ، بہٕ کرٕ اَمیُک ترجمہٕ یوت بیان، کہِ وقت چھُ کم آسان۔ اگر کانٛہہ تنگ دست آسہِ، أمِس تنگ دستس سۭتۍ ٲسۍزیو نرمی ہُنٛد معاملہٕ کران۔ أمِس تنگ دستس سۭتۍ ٲسۍزیو نرمی ہُنٛد معاملہٕ کران۔ اگر تۄہہِ أمِس کُنہِ ساتہٕ قرضہٕ دیُتمُت آسیو، رۄپیہِ 10، رۄپیہِ 1000، رۄپیَس 10,000، ہتہٕ ژےٚ چھے وٕنکیٚنَس یہِ ضروٗرت، ہتہٕ ژےٚ اوسُے حاجت تہٕ یہِ گٔے۔ اگر أمِس تنگ دستس وقتس پٮ۪ٹھ یہِ واپس ہیوٚک نہٕ دِتھ، أمِس سۭتۍ کٔرۍ زِ نرمی، أمِس سۭتۍ کٔرۍ زِ، وۄنۍ تھاونٲیزِ نہٕ زٔمیٖن کُنہِ جایہِ بنٛد کینٛہہ، وۄنۍ کٔڑۍ زٮ۪س نہٕ ژُوٲتِس منٛز لٮ۪کہٕ، وۄنۍ کٔرۍ زِ نہٕ ژُوٲتِس منٛز رُسوا کینٛہہ، بلکہِ پرٛارُس، پرٛارُس ہنا۔ اگر یہِ شخص ژٕ اَمہِ مُصیٖبت نِش بچاوان، أمِس کوٚرُتھ ژےٚ مدد، آز چھُکھ ژٕ أمِس وقت دِوان، أمِس چھُکھ ژٕ موقعہٕ دِوان، چلو ٹھیٖک چھُ، آز میوٗلٕے نہٕ ژےٚ کینٛہہ، مےٚ دیٖزِ 10 دۄہہِ، 10 دۄہہِ میوٗلٕے نہٕ کینٛہہ، مےٚ دیٖزِ 20 دۄہہِ۔ بلکہِ رسول برحق صلی اللہ علیہ وسلم فرماوان، دپان، اگر یوٗت تہِ تۄہہِ باسیو معاف ہٮ۪کوس کٔرِتھ، وہ سب سے بڑی چیز ہے، سب سے بہتر ہے۔ رسول برحق صلی اللہ علیہ وسلم فرماوان، دپان، یُس یتھ چیٖزس پسند کرِ کہِ اگر مےٚ نِش کٲنٛسہِ کانٛہہ پونٛسہٕ، مثلاً وۄزُم نِمُت، أسۍ کرو پننہِ ٹرمہِ منٛز یِتھے پٲٹھۍ بیان، أمۍ چھُ وۄزُم نِمُت مےٚ نِش، یہِ چھُنہٕ واپس ہٮ۪کان دِتھ، بہٕ چھُس أمۍ سٕنٛز سختی سمجھان، بہٕ چھُس نہٕ أمِس پٮ۪ٹھ سختی کران کینٛہہ، بلکہِ بہٕ چھُس أمِس مہلت دِوان، بہٕ چھُس أمِس مہلت دِوان۔ رسول برحق صلی اللہ علیہ وسلم فرماوان، ژٕ مہ کر أمِس پٮ۪ٹھ سختی کینٛہہ، ژےٚ کرِ نہٕ خۄداے تعالیٰ پگاہ سختی کینٛہہ، ییٚمہِ ساتہٕ نہٕ خۄداے تعالیٰ ہس بغٲر کٲنٛسہِ ہُنٛد سایہِ آسہِ کینٛہہ، ژےٚ رٔٹی خۄداے تعالیٰ پننِس سایس منٛز۔ میانیو ٹاٹھیو، غور طلب بات یہ ہے، تُہۍ وٕچھِو اسلام کس چیز کی ہمیں تعلیم دیتا ہے، کس چیز کی ہمیں اسلام تعلیم دیتا ہے۔ مسلمان گوٚو نہٕ یُتُے، مسجد منٛز گٔے حی علی الصلاۃ صدا بلند، بس صرف اتنا اسلام نہیں ہے۔ اس حدیث کے حوالے سے میں آپ کے سامنے بیان کر رہا ہوں۔ وۄنۍ صُبحس وَنہِ کانٛہہ مولوی صٲبن ووٚن حی علی الصلاۃ گٔے نہٕ یہِ ہسا یہِ اسلام کینٛہہ، لگٮ۪م فتوا بیٛاکھ۔ میانہِ وننُک چھُ یہِ مطلب کہ آپ دیکھیے کہ اسلام ہمیں کس بات کی تعلیم دیتا ہے، کمن چیٖزن ہٕنٛز تعلیٖم چھِ اَسہِ اسلام دِوان۔ توے چھُ أسۍ ونان کہ ان الدین عند اللہ، اگر کانٛہہ بہتریٖن دیٖن خۄداے تعالیٰ ہس نزدیٖک، سُہ کُس چھُ؟ سب سے بہترین دین اسلام ہے۔ اسلامے چھُ سُہ دیٖن یتھ منٛز خۄداے تعالیٰ سٕنٛدِ عبادت سۭتۍ سۭتۍ، ییٚتہِ خۄداے تعالیٰ پنٕنۍ پانس برونٛٹھ کنہِ سجدٕ کرنُک حُکم چھُ دِوان، ییٚتہِ روزن ہُنٛد حُکم چھُ دِوان، ییٚتہِ پننہِ بیت اللہُک طواف کرنُک حُکم چھُ دِوان، تتہِ چھُ خۄداے تعالیٰ دپان، نا، میانہِ بندا، زکوٰۃ تہِ دیٖزِ، صدقہٕ تہِ دیٖزِ۔ اگر کانٛہہ تنگ دست آسہِ، تٔمِس پٮ۪ٹھ کٔرۍزِ نرمی۔ اگر کانٛہہ مُشکِلاتن منٛز آسہِ، تٔمۍ سٕنٛدۍ مُشکِلات کٔرۍزِ دوٗر۔ یہ ہے اسلام۔ اسلام چھُ اَسہِ سمجھمُت، مگر کم یہِ پہن چھُ سمجھمُت۔ اَمیُک دٲیرٕ چھُ اَسہِ تنگ کوٚرمُت۔ یہِ دٲیرٕ مہ کٔرِو تنگ، اسلامُک دٲیرٕ کٔرِو تیوٗتاہ وسیع، یوٗتاہ اَمیُک دٲیرٕ وسیع چھُ، جتنا اس کا دائرہ وسیع ہے۔ توے چھُ ییٚمہِ ساتہٕ اَسہِ اَمیُک دٲیرٕ تنگ کوٚر نا، أسۍ لٔگۍ صرف اکھ أکِس فتوا دِنس پٮ۪ٹھ۔ ہُہ گوٚو کٲفِر، یہِ گوٚو مُشرِک، ہُہ گوٚو اکھ چیٖز، یہِ گوٚو بیٛاکھ چیٖز۔ اسلام صرف اتنا نہیں ہے، ہم کسی پر کفر کے فتوے لگائیں، ہم کسی پر دوسرے ایسے فتوے لگائیں جنہیں سن کر وہ آگ بگولا ہو جائے گا۔ اسلام اس چیز کا نام ہے کہ اگر ژٕ کٲنٛسہِ بکار یکھ، ژےٚ چھُے ونان رسول برحق صلی اللہ علیہ وسلم، خیر الناس من ینفع الناس۔ اگر کٲنٛسہِ بکار آکھ، اگر کٲنٛسہِ خٲر واتنووُتھ، اگر انسٲنیتس نفع واتنووُکھ، رسول برحق صلی اللہ علیہ وسلم چھِ فرماوان، انسانو منٛز چھُکھ بہتریٖن ژٕے اکھ انسان۔ اور رسول برحق صلی اللہ علیہ وسلم فرماوان، دپان، اگر کانٛہہ تنگ دست آسہِ، یہِ آسہِ تُہُنٛد قرض دار، أمِس پٮ۪ٹھ کٔرِو نرمی، أمِس پٮ۪ٹھ کٔرِو۔ اَتہِ آیہِ ضمنَنٕے بیٛاکھ اَتھ، یہِ حظ کینٛہہ قرض دار چھِ تِم تہِ آسان، یِمَن عادت چھُ آسان، وَلہٕ اَنُن آز لنٛگٲیِتھ، پَتہٕ دِموس وارٕ وارٕ۔ اَنُن آز لنٛگٲیِتھ، پَتہٕ دِموس۔ یہ سب سے بڑا چور ہے، یہ بھی یاد رکھیں۔ ژوٗرَس چھُنہٕ اَکُے قٕسم کینٛہہ۔ ژوٗر گوٚو نہٕ ہُے یوتَن، ییٚمۍ کٲنٛسہِ ڈاکہٕ دیُت، گَرٕ گوٚوُس دارِ کِنۍ، ترٛوونَس دٲر پھٕٹرٲونَس، ژاو اَندَر، دیُتُن ڈاکہٕ۔ یِہوٚے یوت گوٚو نہٕ ڈاکہٕ۔ ساروی کھۄتہٕ بوٚڑ ڈاکوٗ گوٚو سُہ، یُس کٲنٛسہِ سرمایہِ دارَس گژھِ یا زان پہچان وٲلِس گژھِ، دَپٮ۪س، "اَتھ دِ رۄپیَس 10,000، بہٕ دِمَے پَتہٕ واپَس۔" مگر اِرادٕ چھُس آسان، یہِ پوشہِ نہٕ مےٚ کینٛہہ۔ یہِ پوشہِ نہٕ مےٚ، یہِ چھُ شریٖف اِنسان، یہِ پوشہِ نہٕ مےٚ کینٛہہ۔ وَلہٕ پَتہٕ وٕچھو کَر دِموس، ییٚتہِ دِموسا نہ دِموسا۔ یہ الگ بات ہے، یہِ گٔے ڈاکوَن ہٕنٛز جماعت، یِم ڈاکوٗ گٔے الگ، یِمَن ڈاکوَن نِش گژھِ ہُشیار روزُن۔ بہٕ چھُس دَپان، اگر کانٛہہ واقعی ییٚمہِ ساتہٕ کانٛہہ کُنہِ مُصیٖبتَس منٛز مُبتلا آسہِ، محتاج آسہِ، تُہٕنٛدِ سہارٕچ چھےٚ ضوٚرَتھ، اسے مدد کیجیے۔ بلکہِ رسول برحق صلی اللہ علیہ وسلم چھُ فرماوان کہِ اگر یہِ پننِس وقتس پٮ۪ٹھ تۄہہِ ہیوٚک نہٕ واپس دِتھ کینٛہہ، دِیوٗس مۄہلت۔ اگر مۄہلت دِنہٕ پتہٕ تہِ تۄہہِ باسیو، معافٕے کٔرِوس، کٔرِوس معاف، ترٛٲیِو صدقس منٛز، خۄداے تعالیٰ کَریو پگاہ ٲخرتس منٛز تۄہہِ پٮ۪ٹھ۔ آپ اس کی سختی دور کیجیے، اللہ تعالیٰ کل آپ کی سختیاں دور کرے گا، دنیا میں بھی اور آخرت میں بھی۔ یہِ گژھِ یاد تھاوُن، دُنیاہَس منٛز چھَنہٕ سختی صرف غریٖب سٕے یٲژ یِوان، غریٖب سٕے یٲژ چھَنہٕ سختی یِوان، محتاج سٕے یٲژ چھَنہٕ سختی یِوان، پونٛسہٕ وٲلۍ سٕے یٲژ چھَنہٕ سختی یِوان، ضعیٖف سٕے یٲژ چھَنہٕ سختی یِوان۔ سختی گژھِ تٔمِس جوانَس پرٛژھٕنۍ، یُس کالہٕ ہٹا کٹا اوس، صُبحَس گوٚوُس ایکسیڈنٹ، پَتہٕ گژھِ تٔمِس وَنُن، سختی ییٖژ آسہِ ژےٚ پتہ، ابھی میرے ساتھ ایسا ہونے والا ہے۔ یہ کسی کو پتہ نہیں ہوتا۔ ییٚلہِ سرمایہ دار چھُ کٲنٛسہِ ہٕنٛدِ مشورُک محتاج گژھان، ییٚلہِ سُہ اَمہِ چیٖزُک چھُ محتاج گژھان، مےٚ برونٛٹھ کَنہِ گوٚژھ کانٛہہ بِہُن، کَتھ ژور گوٚژھ کَرُن۔ بُزرگ چھِنہ، میٛانیو ٹاٹھیو، اَتہِ پیٚیِم بیٛاکھ کَتھ تہِ یاد، گَرَس منٛز یِم بُزرگ آسَن، یِمَن سۭتۍ ٲسۍزیو وقت دِوان۔ آز چھُ ڈِپریشنٕکۍ شِکار چھِنہ گژھان، بُزرگ چھِ زیادٕ ڈِپریشنٕکۍ شِکار وٕنکیٚنَس گژھان۔ جوان گٔے ٲسۍتھٕے، مگر جوانو چھُ پَنُن پان پانَے کوٚرمُت ڈِپریشنُک شِکار۔ یہ جب دین سمجھا نہیں، دین پر چلے نہیں، تو ڈپریشن تو آنا ہی آنا ہے، ڈپریشن چھُ یِنُے۔ مگر بُزرگن حظ چھُ ڈپریشنٕچ اکھ وجہ یہِ تہِ، یِمن چھِ آسان کٲنٛسہِ ہٕنٛدِ کتھِ ہٕنٛز ضروٗرت، یِمن چھِ کٲنٛسہِ ہٕنٛز کتھِ ہٕنٛز ضروٗرت آسان، کتھ باتھِ ہٕنٛز ضروٗرت آسان۔ مےٚ اوس بٕڈِ بب، اللہ تعالیٰ کٔرِنَس مغفرت، سلیمان صٲب، ییٚمہِ ساتہٕ سُہ مےٚ اوس آلو کٔرِتھ نِوان، اکثر اوس تٔمِس اوس مےٚ سۭتۍ زیادٕ اَتھ معاملَس منٛز دِلچسپی، تِکیٛازِ بہٕ اوسُس کَتھٕ لۄکٹہِ پٮ۪ٹھٕے۔ یہِ اوس دَپان، وَل سا یہِ سا یوٗرۍ۔ پَتہٕ گٔیاس بہٕ، تُجے تٔمۍ کانٛہہ کَتھا، پَتہٕ اوس کَران سُہ اۭں۔ تٔمۍ سُنٛد گٔیا اۭں۔ لیکن میں سمجھتا تھا کہ أمۍ سُنٛد اۭں کیٛاہ مطلب چھُ۔ أمۍ سُنٛد اۭں مطلب اوس پَکھ برٛونٛہہ کُن، وَن بیٚیہِ کینٛہہ دٔلیٖلہ۔ أمِس بُزرگَس چھُنہٕ، گَریُک بُزرگ چھُ، أمِس چھُ رۄپیَس 50,000 پٮ۪نشَن تَران، أمِس چھِ 60,000 پٮ۪نشَن تَران۔ أمِس نہ چھَنہٕ چٲنۍ ضروٗرت، اولاد سٕنٛز چھَنہٕ أمِس ضروٗرت۔ أمِس چھِ اولاد سٕنٛز یِژٕے ضروٗرت، یہِ گوٚژھ گٲنٛٹَس أمِس برٛونٛٹھ کَنہِ بِہُن۔ میٛانیو ٹاٹھیو، یارَن دوستَن منٛز خوش مزاج بننا کوئی بڑی بات نہیں ہے۔ دوستوں میں خوش مزاج بننا بڑی بات نہیں ہے۔ کیٛازِ ژٕ نہ بنہٕ نہٕ تَتَس خوش مزاج کینٛہہ۔ اگر آپ وہاں خوش مزاج نہ بنیں گے تو وہ تیرے دوست ہی نہیں رہیں گے۔ تِم روزن نہٕ چٲنۍ دوست، وہ اپنی محفل بدل دیں گے۔ تِم دِنَے نہٕ ژےٚ پننہِ محفلہِ منٛز جاے۔ وہاں تو آپ مجبور ہیں خوش مزاج بننے کے لیے۔ لیکن سب سے بڑی خوش مزاجی یہ ہے، ییٚلہِ چٲنِس گرس منٛز چون مول چھُ، چٲنۍ بٕڈِبب چھِ، چٲنۍ موج چھِ، ان کے سامنے کچھ وقت دیا کرو۔ بہت عظیم عبادت میں شامل ہے، عظیم عبادت میں شامل ہے۔ بزرگوں کے سامنے بیٹھا کرو، ورنہ یِم چھِ لاسٹ پٮ۪ٹھ بِچٲرۍ گژھان ڈپریشنٕکۍ شِکار۔ پتہٕ چھِ اَمے اولاد دَپان، ہے، یہِ چھُ ڈوٚلمُت وۄنۍ، أمۍ أنۍ وٲلِتھ، یہِ چھُ ڈوٚلمُت، أمۍ أنۍ وٲلِتھ، یہِ بنوو تہِ أمی، کوٚر تہِ أمی، پراپرٹی أمۍ سٕنٛزٕے، أمی اوٚننکھ وٲلِتھ، وٲلِتھ اوٚننکھ نہٕ أمۍ، ژےٚ اوٚنتھن یہِ وٲلِتھ، بِچور گوٚو ڈپریشنُک شِکار۔ بُزرگن نِش ٲسۍزیو بیٚہوان میٛانیو جوانو۔ بُزرگن نِش ٲسۍزیو بیٚہوان گرس منٛز، مول آسہِ، بٕڈِبب آسہِ، نانۍ آسہِ، موج آسہِ، یِمن نِش ٲسِو بیٚہوان، یِمن سۭتۍ ٲسِو وقت دِوان۔ اور میں آپ کو بتا رہا ہوں رسول برحق صلی اللہ علیہ وسلم کے کلام مبارک کے حوالے سے کہ عظیم عبادت میں شامل ہے۔ یہِ سمجھزیو نہٕ تُہۍ، یہِ گژھِ نہٕ سمجھُن کہِ آز چھُ زمانہٕ واریاہ تیز رفتار چھُ زمانہٕ آز۔ ہے بھی، اتھ منٛز کانٛہہ شک چھُنہٕ کینٛہہ۔ تہٕ تیز رفتار مطلب کیٛاہ گوٚو؟ أسۍ کٲشِر پٲٹھۍ ٲسۍ وَنان، أسۍ اکھ کھسہِ گُرِس تہٕ بیٛاکھ ما کھسہِ پتہٕ دٔسۍ۔ تیز رفتار آسُن مطلب کیٛاہ گوٚو؟ تیز رفتار آسنُک مطلب گوٚو، آپ محنت کرو، پیسہ کماؤ، کوئی آپ کو روکتا نہیں ہے، لیکن اس کا یہ مطلب نہیں ہے آپ اس دوڑ میں اتنے آگے جائیں گے، آپ اس دوڑ میں اتنے مست رہیں گے کہ اپنے باپ کے پاس بیٹھنے کے لیے آپ کے پاس فرصت نہیں ہے۔ بھلا یہ زندگی، ایسی زندگی کسی کام کی چیز نہیں ہے۔ ییٚتَس چون مول آسہِ چانہِ کَتھِ ہُنٛد محتاج، مگر کَتھ تہِ ہٮ۪کہٕ ہَس نہٕ کٔرِتھ۔ توے یہ بھی ایک مشکل ہے، یہ بھی ایک مشکل ہے۔ أمِس بُزرگَس چھِ اَکھ چیٖز، یہِ چھُ دَپان، آز گوٚژھ مےٚ نِش کانٛہہ یُن۔ بُزرگوں کو پہ جایا کرو، مےٚ نِش گوٚژھ کانٛہہ یُن، مگر گژھٲنی چھُس نہٕ کانٛہہ۔ نہ چھُ گژھان اولاد، نہ چھُ گژھان ہمساے، نہ چھُ گژھان رِشتہٕ دار، سٲری دَپان، یوٚتامَتھ پَکان اوس، توٚتام اوس ٹھیٖک۔ وۄنۍ چھُ أکِس جایہِ بِستَرَس منٛز گوٚمُت لٲرِتھ، کٔرِن آرام۔ پَتہٕ چھُ ڈِپریشنُک شِکار گژھان۔ یہِ تہِ گوٚو کٲنٛسہِ بکار۔ یہ چیٖز اب بھولنا نہیں، پیوٚم اَتہِ منٛزَے یاد۔ تَمہِ پَتہٕ رسوٗلِ برحق صلی اللہ علیہ وسلم، من ستر مسلما سترہ اللہ فی الدنیا والآخرہ۔ بیٛاکھ اکھ اہم کتھ رسوٗلِ برحق صلی اللہ علیہ وسلم، مےٚ ووٚن ابتداہس منٛز کہِ یُس یہِ حدیث پاک چھُ، یہِ چھُ اکھ بہتریٖن معاشرٕ تشکیٖل کرنہٕ خٲطرٕ بہتریٖن اصوٗل دِوان۔ اکھ اصوٗل کیٛاہ بیان کران؟ اگر کانٛہہ مُشکِلاتن منٛز آسہِ، یہِ کٔڑۍزیون مُشکِلاتو منٛز نٮ۪بر۔ یہِ کٔڑۍزیون مُشکِلاتو منٛز نٮ۪بر۔ خۄش گٔژھۍزیو نہٕ اَتھ۔ اگر کانٛہہ مُشکِلَس منٛز آسہِ، بہٕ چھُس دَپان، نہ، آز آس تاوَن اَصٕل گوٚوُس، بُتھ اوسُس أتھۍ لایق۔ ایسی ویسی باتیں تو ہم کرتے ہیں۔ نہ، نہ، بلکہِ یہِ چھُ مُشکِلاتَن منٛز، یہِ کٔڑِوُن مُشکِلاتو منٛز نٮ۪بر۔ اگر یہِ تنگ دست چھُ، یہِ چھُ چون مقروض، قرضہٕ کٔرزٮ۪س معاف۔ رسول برحق صلی اللہ علیہ وسلم چھِ فرماوان، ژٕ کرکھ أمۍ سٕنٛز سختی آسان، ژےٚ کٔری آسان پگاہ خداے تعالیٰ روزِ محشرس منٛز۔ ٹھیٖک چھا؟ تَمہِ پتہٕ بیٛاکھ اکھ اصوٗل بیان کران، دپان، یُس اکھ مُسلمان بیٚکِس مُسلمان سٕنٛدِس عٲبس ستر کرِ، تس کرِ ستر خداے تعالیٰ پگاہ ٲخرتس منٛز۔ تس کرِ ستر خداے تعالیٰ پگاہ۔ میانیو ٹاٹھیو، بہٕ چھُس کُنہِ کُنہِ ساتہٕ یہِ کتھ بیان تۄہہِ برونٛٹھ کنہِ کران۔ یہ اب آج تو یہ حدیث، اس حدیث کے حوالے سے بیان کرتا ہوں۔ رسول برحق صلی اللہ علیہ وسلم فرماوان، من رأى عورة فسترها كان كمن أحيا موءودة من قبرها۔ رسول برحق صلی اللہ علیہ وسلم فرماوان، أکِس زمانس منٛز اوس، تۄہہِ آسہِ یۄس تاریٖخس منٛز پوٚرمُت کہِ رسول برحق صلی اللہ علیہ وسلم سٕنٛدِ تشریٖف اننہٕ برونٛٹھ اکھ مُصیٖبت اکھ اوس دُنیاہس منٛز، سُہ اوس یہِ کہِ ییٚلہِ کٲنٛسہِ کوٗر ٲس زٮ۪وان، تٔمِس ٲسۍ زِندَے دفن کران، تٔمِس ٲسۍ زِندَے۔ کتنا دردناک مسئلہ تھا، کوٗتاہ دردناک مسئلہٕ اوس، کتنا پیچیدہ مسئلہ۔ یہ مسلمان انسانیت کے لیے ایک پیچیدہ مسئلہ تھا کہ ییٚمِس خداے تعالیٰ ہن زُو دیُت، میں اس سے زندہ رہنے کا حق چھین لیتا ہوں، اور اس سے زندہ رہنے کا حق چھیننا میرا حق تھا، ایک باپ کا حق تھا، تٔمِس اوس نہٕ رُکاوان کٕہٕنۍ۔ أمِس ٲسۍ زِندَے دفن کران، دَپان ٲسۍ، یہِ کَتھ لَگہِ بٕتھِ؟ کَماوَن وٲلۍ چھِ آسان مرد، طاقت چھُ آسان مردن، یہِ کَتھ لَگہِ؟ دوٚیِم، اگرے پگاہ جنگن ونگن منٛز گوس تہٕ پتہٕ چھِم روزان پتھ کُن پریشٲنی یِمن زنٮ۪ن ہٕنٛز، یِتھ ژھٕنوکھ بہتر یِم مٲرتھٕے۔ تِمن دۄہن ٲسۍ قبٲیلی جنگ ٲسۍ زیادٕ آسان۔ اچھا، بیٛاکھ مسلہٕ اوس اکھ تِمن، دَپان ٲسۍ، نہ، بہٕ بناو کٲنٛسہِ ہُنٛد زامتُر، یہِ دِمہٕ نہٕ بہٕ گژھنہٕ کینٛہہ، پتہٕ چھِم تَس کَتہِ تام سلام کَرٕنۍ۔ اتنے سارے وجوہات تھے، یہِ ٲسۍ زِندَے کران دفن۔ یہِ کوٗتاہ مسلہٕ اوس؟ رسول برحق صلی اللہ علیہ وسلم فرماوان، أتھۍ سۭتۍ تشبیہ دِتھ اکھ کتھ ونان، دپان، اگر کٲنٛسہِ منٛز کانٛہہ عٲب وُچھ، کٲنٛسہِ منٛز کانٛہہ عٲب، پتہٕ کوٚرنس ستر، پتہٕ کوٚرنس، زن بچٲوٕن اکھ کوٗر زِندَے دفن گژھنہٕ نِش۔ اور اس وقت وہ عظیم کام سمجھا جاتا تھا۔ رسول برحق صلی اللہ علیہ وسلم سٕنٛدِ عظمت چہِ ییٖژاہ تہِ کتھٕ أسۍ بیان چھِ کران، عظمتٕکۍ ییٖتیٛاہ واقعہ أسۍ بیان کران چھِ، تِمو عظمتو منٛز چھِ رسول برحق صلی اللہ علیہ وسلم سٕنٛز اکھ عظمت یہِ تہِ، تٔمۍ دیُت یتھ طبقس نجات، زنانہٕ طبقس دیُتُن نجات، یِمن ماران ٲسۍ زٮ۪وٕنۍ پتے، دپان ٲسۍ، یِمن چھُنہٕ زِندٕ روزنُک حق کینٛہہ۔ رسول برحق صلی اللہ علیہ وسلم نے ان کی عزت کہاں سے کہاں تک پہنچا دی، کہاں سے کہاں تک پہنچا دی ان کی عزت۔ یوں تک کہا کہ ماں کے قدموں کے تلے جنت ہے۔ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ، ییٚمِس کورِ نہٕ مٲج بننس تام ٲسۍ دِوان واتنَے، یہِ ٲس گژھان دفن برونٛٹھے۔ رسول برحق صلی اللہ علیہ وسلم فرماوان، دپان، اگر کٲنٛسہِ عٲبس کٲنٛسہِ ہٕنٛدِس ستر کوٚر، ستر کوٚرُن کٲنٛسہِ ہٕنٛدِس عٲبس، تٔمۍ سٕنٛدِس عٲبس کریو ستر خداے تعالیٰ پگاہ ٲخرتس منٛز تہِ تہٕ دُنیاہس منٛز تہِ۔ بہٕ چھُس بار بار اکھ کتھ ونان، نہ مہٕ بٔنِو تُہۍ اکھ أکِس مُفتی، نہ بنہٕ بہٕ تۄہہِ مُفتی، نہ بٔنۍزیو تُہۍ مےٚ مُفتی۔ اگر سٲری ترٛاوو کلہٕ بۄن کُن، پتہٕ پرٛژھو أچھِ بنٛد کٔرِتھ پننِس پانس پانے، اکھا ہیوٗ تُلۍتو اتھٕ تھوٚد، یُس دپہِ، "مولوی صٲب، بہٕ حظ چھُس دِوان مسجدِ منٛز امہِ کتھِ ہٕنٛز گوٲہی کہِ بہٕ حظ چھُس عٲبو روٚستُے، مےٚ منٛز نہ حظ چھُنہٕ کٕہٕنۍ عٲب، مےٚ منٛز نہ حظ چھُنہٕ کٕہٕنۍ خرٲبی۔" اکھا تُلِن اتھٕ تھوٚد۔ بلکہِ بہٕ وَنو، اگر خۄداے تعالیٰ پننہِ ستٲری ہُنٛد پردٕ اَسہِ پٮ۪ٹھ تھایہِ نہٕ، میٛانیو ٹاٹھیو، أسۍ چھِنہٕ اکھ أکِس کُن وٕچھِنۍ لایق تہِ تیٚلہِ۔ اَوَے رسوٗلِ برحق صلی اللہ علیہ وسلم فرموو، دَپان، اکھ أکۍ سٕنٛدِس عٲبَس ٲسۍزیو پردٕ۔ عٲب چھِ مُختٔلِف قٕسمٕکۍ آسان، عٲب چھِ مُختٔلِف قٕسمٕکۍ آسان۔ ییٚمِس میٛٲنِس ٹٲٹھِس یارَس منٛز چھِ اکھ بٮ۪مٲرۍ، جسمٲنی بٮ۪مٲرۍ، یہِ چھَنہٕ کٲنٛسہِ پتہ۔ یہِ چھِ مےٚ أکِس پتہ۔ مےٚ چھُنہٕ خۄدایَن فرض کوٚرمُت کینٛہہ، بہٕ گژھٕ وۄنۍ گرٕ گرٕ، فلٲنِس چھو یہِ بٮ۪مٲرۍ، فلٲنِس چھو یہِ بٮ۪مٲرۍ، فلٲنِس چھو یہِ بٮ۪مٲرۍ۔ مےٚ چھُنہٕ فرض یہِ، بلکہِ مُسلمانَس یِم اخلٲقی عیوٗب یِم أمۍ سٕنٛدۍ بیان چھِ آمٕتۍ کرنہٕ، تِمو منٛز چھُ ساروی کھۄتہٕ بوٚڑ عٲب أمۍ سُنٛد یِہوٚے، یُس أکۍ سُنٛد عٲب بیٚکِس برونٛٹھ کنہِ بیان کران۔ میٛانیو ٹاٹھیو، وٕنکیٚس چھُ سارنٕے منٛز یہِ مرض، سارنٕے منٛز چھُ یہِ مرض۔ اکھ عٲب گوٚو یہِ، بیٛاکھ عٲب گوٚو أمۍ سٕنٛدٮ۪ن عادتن منٛز آسہِ کانٛہہ عٲب۔ عاداتن منٛز آسہِ أمۍ سٕنٛدٮ۪ن کانٛہہ عٲب۔ یہِ عٲب گژھِ نہٕ بیٚکِس تام ترٛاوُن۔ یِتھ پٲٹھۍ ژےٚ لٔجی پتہ، آپ یوں سمجھو کہ میٲنِس پروردگارس کۭتہن میانٮ۪ن عٲبن ہُنٛد چھُ پتہ، کۭتہن میانٮ۪ن عٲبن ہُنٛد چھُس علم، مگر میٲنۍ خۄداین کوٚرنس نہٕ بہٕ رسوا زٕہٕنۍ تہِ لوٗکن برونٛٹھ کنہِ۔ مےٚ تہِ پزِ نہٕ یہِ اکھ خۄداے سُنٛد بندٕ بیٚکِس خۄداے سٕنٛدِس بندس برونٛٹھ کنہِ رسوا کرُن۔ بیٛاکھ گوٚو اخلٲقی عٲب، بیٛاکھ گوٚو اخلٲقی عٲب۔ مےٚ چھُ ہمساے شراب چٮ۪وان، کٲنٛسہِ چھُنہٕ پتہ۔ مےٚ چھُنہٕ فرض ڈول نکھس تُلُن۔ میانہِ خٲطرٕ چھُ فرض یہِ، بہٕ گژھٕ أمِس، بہٕ سمجھاون، بہٕ کرٕ کوٗشِش، ییٖژاہ مےٚ منٛز صلٲحیت آسہِ، یوٗتاہ مےٚ منٛز طاقت آسہِ، بہٕ کرٕ کوٗشِش، یہِ انن بہٕ وتہِ پٮ۪ٹھ، یہِ انن بہٕ وتہِ پٮ۪ٹھ۔ ییٚلہِ سارے تدبیٖر ناممکن گژھن، ییٚلہِ سارے تدبیٖر مشکل گژھن، تب جا کے قانون کا سہارا بھی لے سکتا ہوں کہ کسی نہ کسی طریقے سے بچ جانا چاہیے نا۔ یُس نہٕ کتھو سۭتۍ چھُ مانان کینٛہہ، سُہ کٕمو سۭتۍ چھُ مانان پتہٕ؟ وہ تو طاقت سے ہی مانتا ہے نا۔ لیکن میانہِ خٲطرٕ چھُنہٕ یہِ فرض، بہٕ چھُس ڈول تُلان، بوٗز وۄنۍ زِ مےٚ وٕچھو فلٲنۍ جایہِ یِتھ کٔنۍ، بوٗزتھا سا مےٚ وٕچھ مےٚ فلٲنۍ جایہِ، بوٗزتھا سا مےٚ وٕچھ مےٚ فلٲنۍ جایہِ۔ میانیو ٹاٹھیو، اکھ اصوٗل اکھ تھٲیِو تُہۍ یاد، یُس دُنیاہَس منٛز کانٛہہ اِنسان ظُلُم چھُ کٲنٛسہِ پٮ۪ٹھ کران، سُہ چھُنہٕ توٚتامَتھ مران، یوٚتامَتھ نہٕ تٔمِس پٮ۪ٹھ پانہٕ ظُلُم، یوٚتامَتھ نہٕ سُہ أمۍ ظُلمُک مَزٕ چھُ وٕچھان۔ یہ اللہ تعالیٰ کا فیصلہ ہے۔ ییٚلہِ کانٛہہ کٲنٛسہِ رُسوا کران چھُ، توٚتامَتھ چھُنہٕ سُہ مران کینٛہہ، یوٚتامَتھ نہٕ سُہ پانہٕ تہِ رُسوا گژھان۔ مومن گژھِ مومنہٕ سٕنٛدِ خٲطرٕ تٔمۍ سٕنٛدِس عٲبَس پٮ۪ٹھ ستر کرن وول آسُن۔ عیوب سے کوئی خالی نہیں ہے۔ عٲبو نِش چھُنہٕ کٕہٕنۍ پاک۔ کوٗشِش گژھِ کرٕنۍ، میٲنِس بٲیِس منٛز وٕچھو، نٔمِس منٛز وٕچھو، ہُمِس بٲیِس منٛز وٕچھو، نٔمِس منٛز وٕچھ اَسہِ کانٛہہ عٲب، پتہٕ گژھو سۭتۍ ہمدردانہٕ لہجہٕ ہٮ۪تھ گژھوس، ہمدردانہٕ دِل ہٮ۪تھ گژھوس، ہمدردانہٕ زبان ہٮ۪تھ گژھوس۔ تہٕ میانہِ ٹاٹھیا، ژٕ چھُکھ یہِ غلطی کران، مےٚ باسان بحیثیت مسلمان ژےٚ پزِ نہٕ یہِ غلطی کرٕنۍ۔ دیکھو آپ کتنا بدل جائے گا وہ، یقین سے کہتا ہوں، وہ بدل جائے گا۔ دپوس ہے، ژٕ چھُکھ غلط کران، یہِ غلطی مہٕ کر کینٛہہ۔ مسجد چھُکھ نہٕ یِوان کینٛہہ، ول پر نماز۔ ٹھیٖک؟ روزدر چھُکھ نہٕ بیٚہوان کینٛہہ، ول بیٚہہ روزدر۔ یہِ بد کار چھُکھ کران، ہُہ بد کار چھُکھ کران، ہُہ بد کار چھُکھ کران، پھیر أمۍ نِش واپس۔ خۄداے تعالیٰ ولی پننہِ رحمتہٕ سۭتۍ، خۄداے تعالیٰ نوٲزی پننہِ رحمتہٕ سۭتۍ۔ بہت ساری باتیں بتا بتا کر ہم اسے بدل سکتے ہیں، لیکن برعکس أسۍ کیٛاہ کران أمۍ نِش؟ برعکس کیٛاہ چھِ أسۍ کران؟ أسۍ چھِ تُلان ڈول نکھس، أسۍ چھِ اتھ منٛز سۄ اکھ خوشی محسوٗس کران۔ اگر بہٕ کٲنٛسہِ ونہٕ، چھیا پتہ فلٲنِس گٔے یِتھ پٲٹھۍ، اس میں میں بہت خوشی محسوس کرتا ہوں، بہت خوشی محسوس کرتا ہوں۔ یہ زاننہٕ بغٲر کہ بھائی میرے اندر بھی عیب ہیں، میرے اندر بھی عیب ہیں، اگر کسی نے میرے عیوب کو اچھالا تو میرا کیا ہوگا؟ اَمیُک گژھِ نہٕ یہِ مطلب زانُن کینٛہہ کہِ اَمہِ سۭتۍ کیٛاہ چھُ کُنہِ بُرٲیی فروغ میلان۔ نہ، بُرٲیی چھُ فروغ میلان۔ أسۍ چھِ اکثر وَنان، "نہیں، بتانا تو تھا۔" نہ حظ، یہِ اوس وَنُن اوس ضروٗری، کیٛازِ اس لیے ہم جب دوسرے کی غلطی دیکھتے ہیں تو ہم فرشتے بن جاتے ہیں۔ آپ دیکھیے، تُہۍ وٕچھِو کُنہِ تہِ جایہِ، نٔمِس منٛز وٕچھ مےٚ غلطی، بہٕ چھُس بنان فرشتہٕ۔ مےٚ منٛز وٕچھ أمۍ غلطی، یہِ چھُ بنان فرشتہٕ۔ یہ ایسے بیان کرتا ہے جیسے اس نے کبھی کوئی غلط نہیں کیا ہے۔ بُرٲیین چھُ فروغ میلان کَمہِ سۭتۍ؟ ییٚلہِ مےٚ یہِ بوے وٕچھ غلط کران، مثلاً مےٚ وٕچھ کانٛہہ، یہِ وٕچھ مےٚ شراب چٮ۪وان، یہِ درٛاس بہٕ، یہِ ووٚن مےٚ 10ن، چھوا پتہ مےٚ وٕچھ اَسہِ حٲج صٲب فلٲنۍ جایہِ شراب چٮ۪وان۔ اَتہِ چھِ 10 سمجھان، ییٚلہِ نہٕ حٲج کٲنٛسہِ روٚٹ، مےٚ کُس رَٹہِ؟ 10و منٛز چھِ زٕ ژور گژھان اَمہِ بُرٲیی ہٕنٛدۍ أنٛدۍ، اَتھ بُرٲیی منٛز مُبتلا گژھان۔ اس کا ذمہ دار میں ہوں کہ میں نے ایک چھپی ہوئی چیز کا پردہ اٹھا کر لوگوں کے سامنے لایا، لیکن میرے لیے یہ فرض تھا کہ اسے میں بچانے کی کوشش کرتا۔ یہ مسلمان کے اولین فرض منصبی ہے مسلمان کا۔ جہاں پر کوئی منکر دیکھو، جہاں پر کوئی غلط ہوتا دیکھو، اسے روکنے کی کوشش کیجیے گا، اسے روکنے کی کوشش کیجیے گا جہاں تک آپ کو ممکن ہو سکے وہاں تک۔ سانہِ خٲطرٕ چھُنہٕ یہِ أسۍ تُلو ڈول نکھس تو ہر ایک کو یۄس یہِ ژھٕنون بدنام تہٕ رسوا ژھٕنون کٔرِتھ کُنہِ جایہِ، بلکہ ثواب کا کام ہے، سب سے بڑے ثواب کا کام۔ رسول برحق صلی اللہ علیہ وسلم فرماوان، دپان اگر کُنہِ جایہِ وٕچھُن کانٛہہ ننٛگہٕ، أمِس چھِنہٕ پَلو کینٛہہ، أمۍ سٕنٛدٮ۪ن پَلوَن ہُنٛد کٔرِو اِنتظام۔ اگر أسۍ وٕچھو کُنہِ جایہِ ماجہِ کورٮ۪ن اَکُے فراک یَزار لٲگِتھ، أسۍ نیرو گامَس، دَپوس نیٚبرٕ کَنۍ چھِ ہاوان فراک یَزار، یہِ چھُکھ دۄن اَکُے۔ یہِ سَمجھٕ نہٕ بہٕ کینٛہہ، بھائی دۄن چھُکھ اَکُے، اَکھ ما چھُ، مےٚ کَرُن اِنتظام تیٚلہِ؟ ایک کا انتظام کرنا میرے اوپر فرض ہے۔ ہم نے دین، کس کو ہم نے دین سمجھا ہے؟ بس صرف ممبر پر آؤ، ایک دوسرے پر چلانا، ایک دوسرے پر چلانا اسلام نہیں ہے۔ ایک دوسرے پر چلانا گدھوں کا کام ہے۔ إن أنكر الأصوات لصوت الحمير۔ سب سے بدترین آواز ہے۔ ایک دوسرے پر چلانا نہیں ہے، بلکہ میانیو ٹاٹھیو، مسلمان کو اسلام سکھانا ہے، مسلمان کو اسلام سمجھانا ہے، دین سمجھانا ہے، یہ ہمارا فرض منصبی ہے۔ اوے کوٚر مےٚ یُس حدیث پاک مےٚ تۄہہِ برونٛٹھ کَنہِ بیان کوٚر، اَتھ منٛز چھُ رسول برحق صلی اللہ علیہ وسلم ایک بہترین معاشرہ تعمیر کرنے کے چند اصول بیان کرتے ہیں رسول برحق صلی اللہ علیہ وسلم۔ ان میں سے پہلا اصول یہ ہے، اکھ أکِس ٲسِو بکار یِوان، اکھ أکِس ٲسِو بکار یِوان۔ جہاں پر جس کو جس چیز کی ضرورت ہو۔ بہٕ وَنو تۄہہِ، مےٚ نِش آو اکھ منٹ کھنٛڈ ما لگہِ، کینٛہہ رٮ۪تھ برونٛہہ اکھ جوان اکھ آو مےٚ نِش۔ یہ ایک بہت بڑی پریشانی میں مبتلا تھا، اس کو پیسے کی ضرورت نہیں تھی۔ یہِ اوس نہٕ مےٚ نکھس تُلُن کینٛہہ، بلکہ اسے ایک مسئلہ تھا۔ تٔمۍ کوٚر مسئلہٕ مےٚ برونٛٹھ کَنہِ ڈسکلوز، دوٚپُن، "مےٚ حظ چھُ یہِ مسئلہٕ، مےٚ حظ چھُ یہِ مسئلہٕ، مےٚ حظ چھُ یہِ مسئلہٕ۔" مسئلہ کیا تھا وہ میں آپ کو نہیں بتاؤں گا۔ بہرحال، میرے علم میں جتنا تھا، مےٚ کوٚر سُہ سمجھاونٕچ کوٗشِش، میں نے اس کو موٹیویٹ کیا کہ آپ اس مشکل سے کیسے نکل سکیں گے۔ تو الحمدللہ، ایک مہینے کے بعد مجھے وہ ملا۔ مےٚ ووٚن تٔمِس، "وَن سا کیٛاہ خبرا چھِ آز، کیٛاہ حالتا چھِ؟" تٔمۍ دوٚپ، "شُکُر الحمدللہ، ییٚمہِ ساتہٕ حظ بہٕ ژےٚ نِش درٛاس، بہٕ حظ چھُس تَتہِ پٮ۪ٹھ ٹھیٖک۔" میں یہ نہیں کہوں گا کہ میں کوئی پہنچا ہوا آدمی ہوں، یہ کہتا ہوں کہ شکر اللہ کا کہ میں اس کے کام آیا۔ یہِ گوٚو اکھ أکِس بکار۔ کسی کو آپ کے مشورے کی ضرورت، اس سے اچھا مشورہ دے دو۔ کسی کو آپ کے سہارے کی ضرورت، اس سے اچھا سہارا دے دو۔ اسلام چھُنہٕ یہِ ژٕ کرکھ یہِ ہسا یہِ تقریر بس، لوگوں پر کیچڑ اچھالنا اسلام نہیں ہوتا۔ اسلام چھُ یِہوٚے آسان، اگر وَتہِ وٕچھتن کانٛہہ اوٚن پکان، أمِس ہاو وَتھ، وَتہِ وٕچھتن کانٛہہ بُزرگ پکان، أمِس دِ سہارٕ۔ یہ اسلام ہے۔ دوسری ایک چیز، اگر کانٛہہ تنگ دست چھُ، تنگ دست سٕنٛز تنگ دستی دوٗر کرنٕکۍ اسباب کر پٲدٕ۔ ترٛیٚیِم چیٖز، اگر کٲنٛسہِ منٛز کانٛہہ عٲب وٕچھکھ، ڈول مہٕ تُل نکھس کینٛہہ، اتھ عٲبس پٮ۪ٹھ ترٛاو پردٕ، چانٮ۪ن عٲبن پٮ۪ٹھ ترٛایہِ خداے تعالیٰ۔ یہِ روٗد حدیث پاک انکمپلیٖٹ، یُس یہِ اَمیُک سٲرٕے تشریح آیہِ نہٕ تۄہہِ برونٛٹھ کَنہِ کینٛہہ۔ انشاءاللہ یِنہٕ وٲلِس جُمعس پٮ۪ٹھ تھاوٕ بہٕ یِہوٚے موضوع بیٚیہِ۔ تہٕ اللہ تعالیٰ ہَس کُن کَرو دُعا کہِ سُہ دِیِن اَسہِ یِمو سَمجھن پٮ۪ٹھ، پَتہٕ دِیِن اَتھ پٮ۪ٹھ عمل کَرنُک تہِ توفیٖق۔ خۄداے تعالیٰ ہَس منٛگو، خۄداے سٲنۍ مُشکِلات کَر دوٗر، سانٮ۪ن عٲبَن کَر ستر، یِم اَسہِ منٛز یۄس یہِ پریشان حال تِہٕنٛز پریشٲنی کَر دوٗر، یِم اَسہِ منٛز یہِ حظ یہِ بٮ۪مار تِمَن کَر شفایہِ کامل عطا، یِم گَرو منٛز بٮ۪مار تِمَن تہِ کَر شفایہِ کامل عطا، یِم اَسہِ منٛز بے اولاد تِمَن سوز اولادِ صالح، یِم اَسہِ منٛز بے روزگار تِمَن سوز حلال روزگار۔ وآخر دعوانا أن الحمد لله رب العالمين۔